ییٚمِس تاون زدس یہِ بٮ۪مٲرۍ، یُس بدقسمت کٲنٛسہِ سحر کرن، جادو کرن، اگر شریعتٕچ آسہِ بالادستی، اگر شریعتُک آسہِ نفاذ، اگر اسلامس آسہِ طاقت، اگر پتہٕ نوٚن گژھِ، ژیرٕ پوٗرِس منٛز چھُ کانٛہہ جادو کران، ویٖرِس منٛز چھُ کانٛہہ جادو کران، یا بیٚیہِ کُنہِ جایہِ چھُ کانٛہہ جادو کران، شریعت چھُس ونان أمِس چھُ اکوے سزا، یہِ گوٚو قتل کرُن۔ یہِ گوٚو کیٛاہ کرُن؟ قتل کرُن۔ میانیو عزیزو، میانیو رفیقو، میانیو عزیزو، از چھِ یہِ بٮ۪مٲرۍ عام۔ از چھِ 90% بٮ۪مارِ جادو کہِ وجہ۔ وۄنۍ اوس اتھ علاج، مگر سُہ چھُے نہٕ مُسلمان اپناوان۔ مُسلمانس اوس وننہٕ آمُت، یِم زن صُبحن چھی کلمات، شامن چھی کلمات، تِم تھٲیزِ وِردِ زُبان۔ ییٚمِس شک گژھِ میٲنِس گرس منٛز چھُ جادو، علامت کیٛاہ چھس؟ أمِس گۄبہِ کلہٕ، یا یی نہٕ أمِس نِندٕر، یا یِیَس زیادٕ نِندٕر۔ أمِس آسہِ ہنٛگہٕ منٛگہٕ گژھان خاندارنہِ سۭتۍ لڑٲے، نیٚچوِس سۭتۍ لڑٲے۔ أمِس آسہِ بعضے ہنٛگہٕ منٛگہٕ گژھان بے برکت۔ زیٖنِتھ تہٕ میٖنِتھ آسہِ نہٕ أمِس برکت۔ أمِس آسہِ اَکہِ دۄہ آسان اکھ مسلہٕ، بیٚیہِ دۄہ آسان بیٛاکھ مسلہٕ۔ یہِ وٕچھ خواب، خوابس منٛز وٕچھ یہِ زن گگر، سرف۔ خوابس منٛز وٕچھ یہِ زن پہاڑٕ پٮ۪ٹھ پنُن پان ڈُلہٕ وسان۔ یہِ وٕچھ خواب، یہِ آسہِ زن ہواہس منٛز اُڑان۔ یہِ وٕچھ خواب، أمِس آسہِ خوابس منٛز زنہٕ کانٛہہ نِوان، اللہ بچٲیِن، اللہ بچٲیِن، جسمس ماز نوٗچِتھ۔ یہِ تہِ چھُ سحرُک اکھ اثر۔ فرمووُکھ، ییٚمِس باسن یِم علامت، سُہ کیٛاہ کرِ؟ سُہ پٔرِن صُبحن فجرٕ پتہٕ 100 لٹہِ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل۔ سُہ تھٲیِن پننِس گرس منٛز صُبحن تہٕ شامن سورہ بقرہ جٲری۔ کیٛاہ تھٲیِن؟ سورہ بقرہ جٲری۔ نسخہٕ دِمہو بہٕ نیران نیران۔ سُہ پٔرِن پرٛٮ۪تھ نٮ۪مازِ پتہٕ الحمد شریف اکہِ لٹہِ، آیت الکرسی اکہِ لٹہِ، سورہ بقرہٕکۍ ٲخری زٕ آیہِ اکہِ لٹہِ، سورہ حشرٕکۍ ٲخری ترٛےٚ آیات اکہِ لٹہِ۔ صُبحن تہٕ شامن پٔرِن قل یا ایھا الکافرون اکہِ لٹہِ، قل ھو اللہ احد، قل اعوذ برب الفلق، قل اعوذ برب الناس۔ فجرن تہٕ مغربن پٔرِن ترٛیٚیہِ ترٛیٚیہِ لٹہِ، باقٕے نمازن منٛز پٔرِن اکہِ اکہِ لٹہِ۔ امہِ سحرٕ کہِ اثرٕ نِش دِیس نجات ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔